آز چھِ وۄنۍ چاند تہِ اَتھ لَگان، ماشاء اللہ کوٗتاہ اَصٕل چھِ چاند۔ وۄنۍ مۄکلٲے یَپٲرۍ کِنۍ رِستہٕ تہِ دٔگِتھ، وۄنۍ چھِ یِم بَناوٕنۍ، اَصٕل اَصٕل شیپ دِموکھ۔ یہِ کۄکُر اوس مےٚ ترٛوومُت گرم آبَس منٛز، وۄنۍ وٕچھِو تُہۍ یہِ کوٗتاہ اَصٕل گوٚو۔ فیٖنی تہِ چھِ اَسہِ أمِس اورَے، باقی بَناوو گَرے۔ وۄنۍ گوٚو یہِ کۄکُر صاف اَصٕل پٲٹھۍ، وۄنۍ نِکراوو، سیٖن کَڑوس الگ، تَتھ بَناوو رِستہٕ۔ وۄنۍ گٔے یِم کَمپٕلیٖٹ، اَتھ ترٛاوو تھَنہِ چٲٹۍ کھنٛڈ منٛز، بیٚیہِ ترٛاووس کینٛہہ مصالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ میٛانہِ ویٖوٲرسَن چاند مُبارک، چاند تہِ آو نظر۔ وۄنۍ وٕچھِو تُہۍ، آز چھُ عرفہٕ تہٕ وۄنۍ روٗد کوٗتاہ چھُ پٮ۪وان، مگر عیٖذ پٮ۪ٹھ گژھِ ہے نہٕ روٗد آسُن کینٛہہ، آز گژھِ ہے تاپھ آسُن۔ عرفَس پٮ۪ٹھ چھِ روٗد، وۄنۍ چھَنہٕ پَتہ کینٛہہ صُبحَس کیٛاہ حالت آسہِ۔ فی الحال چھِ آز عرفہٕ، آز کَرو أسۍ تیٲری، کیٛاہ کیٛاہ آسہِ اَنُن، کیٛاہ کیٛاہ آسہِ کَرُن تہٕ کیٛاہ کیٛاہ آسہِ بَناوُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ تہٕ تۄہہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ آسیو تۄہہِ وٕچھمُت روٗد کوٗتاہ چھُ پٮ۪وان۔ ییٖتِس ٹایمَس اوس پاپہٕ تہِ گوٚمُت مارکیٹ، أمۍ ٲسۍ سامان وامان اورٕ اوٚنمُت، اَکھ ٲس اَسہِ یَتھ منٛز یِم فیٖنی ویٖنی، یہِ تھوٚو مےٚ سٲرٕے ڈَبَس منٛز پھِرِتھ سایڈَس کُن، کیٛازِ پولتھیٖن کٔڑۍ مےٚ اَتھ سٲری نٮ۪بَر۔ وۄنۍ تھوٚو مےٚ یہِ فیٖنی ڈَبَس منٛز، یہِ چھُ مارکیٹٕے أنمٕژ اَسہِ، باقی کَتلَم چھِ، مُٹھی چھُ، تِم بَناوٕ بہٕ گَرِ۔ تِم تہِ کِتھ پٲٹھۍ بَناوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ یَتھ بیٚکِس بانَس منٛز چھُ یَپٲرۍ کِنۍ بٲکِر خان تہٕ بیٚیہِ چھُ کُلچہِ، بیٚیہِ چھُ یَتھ منٛز کینٛہہ کیک زٕ ترٛےٚ، بیٚیہِ چھِ کینٛہہ کوکونَٹ اَتھ منٛز۔ وۄنۍ شُکُر خۄدایَس کُن، ییٖژاہ ہنا تہِ آے اَننہٕ۔ بِذٲتی اوس اَسہِ پاپہٕ بٮ۪مار، تہٕ تَمہِ موٗجوٗب نَتہٕ چھِ أسۍ پیسٹرٛی اَنان، تہٕ یۄہَس أنۍ نہٕ اَسہِ پیسٹرٛی کِہیٖنۍ نہٕ، کیٛازِ تَس اوس ڈاکٹرَن سورُے تھوٚومُت بنٛد۔ اَمہِ موٗجوٗب ییٖژاہ ہنا تیٲری تہِ گٔے، تہٕ شُکُر خۄدایَس کُن، ییٖژاہ ہنا تہِ آے اَننہٕ۔ باقی تہِ چھِ کینٛہہ ژوٚٹ یِمَن ڈَبَن منٛز، زیادٕ أنۍ اَسہِ کینٛہہ، کَمی أنۍ، تہٕ اس لیے اَتھ منٛز تہِ کَرو شُکُر خۄدایَس کُن، ییٖژاہ ہنا تہِ دی اللہ تعالیٰ کھٮ۪ن تہٕ ییٖژاہ ہنا تہِ آے اَننہٕ۔ ییٖژاہ ژۄچہِ ہنا أنۍ اَسہِ، بیٚیہِ تہِ کیٛاہ کیٛاہ چھُ اوٚنمُت اَسہِ، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یِم تہِ چھِ سٮ۪ٹھاہ۔ بیٚیہِ چھُ ماز اوٚنمُت، یہِ چھُ یِتھَے پٲٹھۍ دیُتمُت تٔمۍ، ٹَکنَے دیُتُن، کیٛازِکہِ دوٚپُن مےٚ، تٔمِس ٲس واریاہ زیادٕ بھیٖڑ، وۄنۍ ٹَکو أسۍ یہِ گَرے، کَروس لۄکٕٹۍ لۄکٕٹۍ پیٖس، بیٚیہِ چھِ یہِ کرٛہِنۍ ماز، بیٚیہِ چھِ یہِ کَٹہٕ ماز پاپَس خٲطرٕ، تٔمِس چھُ بَڑٕ ماز وَڑٕ ماز سورُے بنٛد، کۄکُر وۄکُر سورُے کینٛہہ بنٛد۔ تٔمۍ چھُ اوٚنمُت پانَس خٲطرٕ کَٹہٕ ماز تہٕ اَسہِ بَناوو یَتھ یَکھٕنۍ أڑِس تہٕ أڑِس بَناووس پَتہٕ رِستہٕ یا اوٚڑ رَنو ٹیوٚٹھ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ، عیٖذ دۄہ صُبحٲے لَگیو تۄہہِ پَتہ بہٕ کُس کُس ویرایٹی بَناو کھٮ۪نَس منٛز۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ اوٚنمُت ژامہِ کِلوٗ تہِ، اَتھ تہِ کَرو پیٖس، شیرو فرٛاے کٔرِتھ، یہِ تہِ شیرو رٔنِتھ۔ وٕچھِو سا میٛانہِ ویٖوٲرٕس، آز کیُتھ سِرکہٕ چھُ یِوان۔ یہِ چھُ پٮ۪وان خاص کر گنٛڈٕ اَنچارَس ونٛڈٕ اَنچارَس ترٛاوُن، آز چھُ یِوان سُہ کوک بٲتلہِ منٛز۔ بیٚیہِ چھُ باقی یِم کینٛہہ پیکٮ۪ٹ أنۍ مٕتۍ، اَکھ چھُ مصالہٕ، بیٚیہِ چھُ یَتھ منٛز، مطلب قہوَس خٲطرٕ، دۄدٕ قہوَس خٲطرٕ چھُ اوٚنمُت کینٛہہ ڈرٛاے فرٛوٗٹ شاے فرٛوٗٹ، سُہ تہِ چھُ أتھۍ منٛز۔ تہٕ یِم کَرو فی الحال بیٚیہِ بنٛد۔ بیٚیہِ چھُ کۄکُر تہِ اوٚنمُت اَسہِ بوٚڑ، سُہ چھُ 4-5 کِلوٗ کۄکُر چھُ، سُہ چھُ مےٚ تھوٚومُت آبَس منٛز۔ وۄنۍ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، کۄکُر چھُ مےٚ گرم آبَس منٛز تھوٚومُت۔ یہِ چھُ 4-5 کِلوٗ کۄکُر، تہٕ یوٚتام أمِس یِم تیٖر یَلہٕ گژھن، پَتہٕ وٕچھِو تُہۍ یہِ کوٗتاہ صاف گژھِ۔ عرفَس منٛز چھُ واریاہ زیادٕ سُرسیت آسان، ہُپٲرۍ یَپٲرۍ ہر کانٛہہ کٲم چھِ پٮ۪وان کَمپٕلیٖٹ کَرٕنۍ عرفہٕ دۄہَے۔ بہٕ چھَس نہٕ عرفہٕ دۄہ بِلکُل ہَتہِ پَتھر بیٚہوان کِہیٖنۍ، 5 مِنٹَن تہِ، تیٖژاہ چھَنہٕ ٹایمٕے یِوان کِہیٖنۍ۔ گَرَس منٛز چھِ ییٖژاہ کٲم آسان، رَنُن چھُ آسان، ہر کانٛہہ چیٖز چھِ گژھِ اَصٕل پٲٹھۍ آسان تھاوُن۔ تہٕ وۄنۍ مۄکلو یہِ کۄکُر تہِ اَسہِ صاف کٔرِتھ یَپٲرۍ کِنۍ۔ مٔمی ووٚن، "وَلہٕ بہٕ کَرَے ژےٚ ہیٚلٕپ اَتھ کۄکرَس، کیٛازِ ژےٚ چھِ باقی کٲم تہِ۔" وۄنۍ تھاوو یہِ کۄکُر صاف کٔرِتھ، پَتہٕ دِموس دامبرِس پٮ۪ٹھ اَتھ تاو تہِ۔ پَتہٕ چھِ اَتھ، اگر کانٛہہ تیٖر آسہِ، سُہ چھُ پَتہٕ نیران اَتھ پانَے نٮ۪بَر۔ وۄنۍ ہاومو تۄہہِ بہٕ کوٗتاہ اَصٕل گوٚو یہِ، ماشاء اللہ۔ تۄہہِ آسیو باسان کۄکرَس ما روٗز کانٛہہ تیٖر تہٕ یہِ کوٗتاہ اَصٕل گوٚو۔ سیٖنُک ماز کَڑوس الگ، تَتھ بَناوو أسۍ رِستہٕ، یہِ شیرو گۄڈٕ نِکرٲیِتھ۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ ماز تہِ نِکرٲیِتھ، یہِ اوس یِتھَے پٲٹھۍ اوٚنمُت۔ یہِ تھٲے مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ اَتھ سایڈَس کُن، اَتھ بَناوُن دۄدٕ ماز تہٕ ٹیوٚٹھ ماز۔ بیٚیہِ تھوٚو مےٚ یَتھ الگ سایڈَس کۄکُر کٔڑِتھ، بیٚیہِ تھوٚو مےٚ اَتھ سیٖنُک تہِ الگ کٔڑِتھ، یہِ دَگو، اَتھ بَناوو کینٛہہ رِستہٕ، وٕچھو کٔژ بَنَن، 10 بَنَن سا، 15 بَنَن سا۔ بیٚیہِ تھوٚو مےٚ بیٚیہِ تہِ الگ کٔڑِتھ، اَتھ بَنٲے مےٚ ترٛےٚ قٕسٕم فی الحال۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ کیٛاہ کیٛاہ بَناوٕ بہٕ۔ فی الحال ووٚن بَیَن یَپٲرۍ کِنۍ، "وَلہٕ بہٕ پوشَے ژےٚ آز رِستہٕ دَگنَس۔" ووٚنمَس، "اَدٕ کیٛاہ ٹھیٖک چھُ، یہِ چھُ کۄکرٕ سُنٛدُے ماز، یہِ چھُ تھوڑا آسان نرمٕے دَگُن، اَتھ چھُنہٕ، یہِ چھُ تھوڑا مُشکِل آسان کینٛہہ۔" تہٕ ووٚن مےٚ، "پوش ژٕ آز مےٚ دَگنَس یہِ، پَتہٕ بَناوٕ بہٕ رِستہٕ پانَے۔" وۄنۍ یوٚتام بَیہِ ماز دَگہِ، توٚتام کَرٕ بہٕ بدل کینٛہہ کٲم، پَتہٕ شیرٕ بہٕ اَتھ پانَے رِستہٕ بَنٲیِتھ۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان؟ کمنٹَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، تہِ تہِ گژھِ وَنُن۔ وۄنۍ مۄکلو یَپٲرۍ کِنۍ یہِ کۄکُر تہِ دٔگِتھ، ماز مۄکلو اَصٕل پٲٹھۍ دٔگِتھ۔ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ بَٹر چیٖٹۍ اَکھ، بیٚیہِ ترٛاوَس کینٛہہ مصالہٕ وصالہٕ، بیٚیہِ ترٛاوَس نوٗن تہٕ شیرو پَتہٕ اَتھ رِستہٕ بَنٲوِتھ۔ رِستہٕ چھِ کۄکَر رِستہٕ تہِ اَصٕل گژھان، کیٛازِ یہِ چھُ پیرَنٹٕے چِکَن، اَتھ چھِ رِستہٕ واریاہ اَصٕل گژھان۔ وۄنۍ مۄکلو یہِ دٔگِتھ تہِ، وۄنۍ دِمو أتھۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس بَناووس، واٹون مگر ٹھوٗلسٕے پٮ۪ٹھ۔ کۄکُر مازَس اگر نہٕ منٛز چرٕب تہِ آسہِ کینٛہہ، اَتھ چھِنہٕ ضروٗری آسان ترٛاونٕچ تہِ کِہیٖنۍ نہٕ۔ اَتھ ترٛوو تھٔنۍ چٲٹۍ اَکھ منٛز، بیٚیہِ وٲتۍ ٹھوٗلَس پٮ۪ٹھ، پَتہٕ وٕچھِو تُہۍ رِستہٕ کۭتیٛاہ اَصٕل چھِ گژھان۔ وۄنۍ بَنوو مےٚ اَکھ رِستہٕ، ہورٕ چھُ مےٚ گرم آب تھوٚمُت بانَس منٛز، یِم ترٛاوو بسم اللہ کٔرِتھ أتھۍ منٛز۔ بسم اللہ کٔرِتھ بَنوو مےٚ اَکھ رِستہٕ، ترٛوو مےٚ أتھۍ منٛز، باقٕے یِم رِستہٕ چھِ تِم تہِ بَناوو یِتھَے پٲٹھۍ۔ شیپ ہیٚکِو تُہۍ پَنٕنہِ حِساب دِتھ، لۄکُٹ تہِ ہیٚکِو بَنٲوِتھ، بوٚڑ تہِ ہیٚکِو بَنٲوِتھ، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ یُس یہِ بایلَر چِکَن چھِ آسان، تَتھ چھِ تھوڑا سٕمیل یِوان۔ یُس یہِ پیرَنٹہٕ چِکَن چھِ آسان، اَتھ چھُنہٕ رِستَن بِلکُل ہَتہِ سٕمیل یِوان کِہیٖنۍ۔ تُہۍ ہیٚکِو بَنٲوِتھ، پَتہٕ وٕچھِو تُہۍ پانَے یِمَن کوٗتاہ مَزٕ چھُ۔ رِستہٕ تہِ بَنٲے مےٚ، یِم تھٲے مےٚ وۄنۍ پاکَس تہِ لٔگِتھ۔ یِم چھِ مےٚ یِم ٹیٹھۍ رِستہٕ بَناوٕنۍ، اِسلیے ترٛوو مےٚ اَتھ منٛز لیٚدٕر تہِ، بیٚیہِ ترٛوومَکھ نوٗن تہِ، لَگہِ یِمَن اَصٕل پٲٹھۍ پاک۔ پَتہٕ شیرَکھ یِم صُبحَس رٔنِتھ عیٖذ دۄہ۔ فِلحال تھاوو یِمَن پاک دِتھ، وۄنۍ شیرٕ بہٕ کَتلَم بَنٲیِتھ، بیٚیہِ شیرٕ بہٕ مُٹھی بَنٲیِتھ۔ یِم بَنٲے مےٚ یَپٲرۍ کِنۍ کَتلَم سَتھ، پیَر تھٲے مےٚ بٔڑۍ بٔڑۍ بَنٲیِتھ۔ سَتھ چھِ یِم، وٕنہِ چھِ یِم بَناونہِ، وٕنہِ شیرو یِم کَتلَم اَصٕل پٲٹھۍ بَنٲیِتھ۔ میٛانہِ ویٖوٲرسَن آسہِ پَتہ بہٕ کِتھ پٲٹھۍ چھَس کَتلَم بَناوان۔ یِم چھِ تھوڑا مُشکِلٕے، مگر یِم چھِ واریاہ ٹیسٹی گژھان۔ نُن چاے سۭتۍ چھِ یِمَن واریاہ اَصٕل مَزٕ لَگان۔ پیر بَنٲے مےٚ بٔڑۍ بٔڑۍ، ژوٚٹ تہِ بَنٲو مےٚ بٔڑ بٔڑ اَصٕل پٲٹھۍ۔ اَتھ چھِ پَتہٕ یِتھَے پٲٹھۍ آسان چاکھ ترٛاوٕنۍ۔ سۄ آسہِ میٛانہِ ویٖوٲرسَن پَتہ بہٕ کِتھ پٲٹھۍ چھَس کَتلَم بَناوان۔ سَتھ کَتلَم بَنٲے مےٚ۔ وۄنۍ مۄکلٲے مےٚ کَتلَم تہِ بَنٲیِتھ، یِم کَرُکھ دانسٕے پٮ۪ٹھ فرٛاے، یِم تھاوو سایڈَس کُن پَتہٕ۔ تہٕ وۄنۍ موٚنٛڈ اَتھ أتھی باٹہِ منٛز بیٚیہِ اوٹ، یِم چھِ بَناوٕنۍ مِٹھی اَتھ۔ مِٹھی منٛز چھِ یِوان ترٛاوُن اَتھ زیُر تہِ، بیٚیہِ چھِ پٮ۪وان نوٗن تہِ ترٛاوُن اَتھ منٛز، بیٚیہِ چھِ پٮ۪وان اَتھ منٛز گٮ۪و ترٛاوُن۔ یُس یہِ کَتلَم چھِ أسۍ بَناوان، اَتھ منٛز چھِنہٕ گٮ۪و گژھان یوٗز کینٛہہ، نہ چھِ اَتھ منٛز زیُر گژھان یوٗز۔ یِتھَے پٲٹھۍ چھِ اَتھ ژوٚٹ پٮ۪وان بَناوٕنۍ، گول ژوٚٹ، پَتہٕ چھِ پٮ۪وان اَسہِ سرٛاکہِ سۭتۍ خاش ترٛاوٕنۍ، پَتہٕ پٮ۪وان چھِ مۄٹۍ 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 پیٖس کَرٕنۍ، پَتہٕ وٕچھِو تُہۍ یِم مُٹھی کۭتیٛاہ اَصٕل چھِ گژھان۔ مارکیٹ نِش چھُ واریاہ اَصٕل گژھان گَرُک چیٖز، بیٚیہِ بِنا مِلاوَٹھ، صاف تہٕ پاک چھِ آسان۔ کیٛاہ پَتہ مارکیٹَس منٛز کیٛاہ چھِ ترٛاوان۔ تہٕ اِسلیے گژھِ کوٗشِش کَرٕنۍ ہر کانٛہہ چیٖز گَرِ بَناوٕنۍ۔ وٕنہِ چھِ یِم اَکہِ اَکہِ تُلٕنۍ، ترٛاوٕنۍ چھِ یِم باٹہِ منٛز۔ وٕنہِ مۄکلٲے مےٚ یَپٲرۍ کِنۍ ماشاء اللہ یِم مُٹھی تہِ بَنٲیِتھ۔ وٕنہِ تھوٚو مےٚ یِمَن ڈَکَن پٮ۪ٹھ۔ ییٖتِس ٹایمَس نٮ۪ماز پَرو، پَتہٕ زالو دان تہٕ پَتہٕ کَرَکھ یِم فرٛاے أتھۍ پٮ۪ٹھ۔ نٮ۪ماز تہِ مۄکلٲو پٔرِتھ۔ وۄنۍ زول مےٚ دان تہِ اَصٕل پٲٹھۍ، تیٖل تہِ گوٚو گرم، اَتھ منٛز ترٛوو مےٚ اَکھ کَتلَم۔ پَتہٕ چھِ پٮ۪وان یِمَن پرٛٮ۪س دِنۍ، یِمَن چھِ یِمَن لَشہِ ہِش نیران۔ تَمہِ پَتہٕ چھِ پٮ۪وان یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، بسم اللہ کٔرِتھ۔ دیُتمَس بیٚکہِ سایڈٕ تہِ پھیُر۔ یہِ گَرُک چیٖز چھِ گژھان مِلاوَٹھ روٚستُے، اَتھ چھُ واریاہ ٹیسٹ تہِ اَصٕل گژھان۔ خاص کر بَنٲے مےٚ یِم پاپَس خٲطرٕ، کیٛازِ تَس چھِ بازرٕکۍ چیٖز سٲری بنٛد، فرٛاے کوٚرمُت چیٖز، ہر کانٛہہ چیٖز۔ وۄنۍ گوٚو، یَتھ منٛز ترٛوو مےٚ دارا تیٖل، بیٚیہِ ترٛوو مےٚ کٲشُر گٮ۪و اَتھ منٛز، اس لیے تھوڑا بہت ہیٚکہِ اَمہِ منٛز کھٮ۪تھ، فیٖنہِ ہیٚکہِ نہٕ کھٮ۪تھ کینٛہہ، تھوڑا بہت ہیٚکہِ اَمہِ منٛز کھٮ۪تھ۔ اَکھ کوٚر مےٚ فرٛاے، وۄنۍ چھِ یِتھَے پٲٹھۍ باقٕے تہِ فرٛاے کَرٕنۍ، تَمہِ پَتہٕ چھِ مُٹھی تہِ فرٛاے کَرٕنۍ۔ دانَس پٮ۪ٹھ چھُ واریاہ مَزٕ لَگان رَننَس، مگر پَتہٕ چھِ گژھان مُشکِل یِم بانہٕ چھَلٕنۍ۔ یِمَن چھُ پَتہٕ دُہ آسان، سُہ چھُ گژھان مُشکِل۔ واریاہ، مطلب، مَزٕ چھُ لَگان دان زالنَس۔ وۄنۍ ہیوٚر اَتھ منٛز ژِنہِ تہِ، یِم تھاوو کَتریوٗ لیٚجہِ منٛز بٔرِتھ، یِم لَگَن بیٚیہِ کُنہِ ساتہٕ، اِنگِٹی چھِ لَگان یا کُنہِ ساتہٕ چھِ تُجہِ ماز بَناوان، تَتھ تہِ چھِ ژِنہِ لَگان۔ ژِنہِ لیٚجہِ تہِ تھوٚو مےٚ بٔرِتھ اَتھ منٛز۔ کَتلَم تہِ گژھن فرٛاے، مُٹھی تہِ گژھن فرٛاے، بیٚیہِ تھاوو کانٛگرٮ۪ن تہِ نار بٔرِتھ، ٹٮ۪نشَن روٚستُے۔ یِم باقٕے سِنۍ چھِ، تِم رَنو پَتہٕ عیٖذ دۄہ۔ تَمہِ دۄہ کیٛاہ کیٛاہ رَنہٕ بہٕ، سُہ تہِ لَگیو تۄہہِ پَتہٕ دوٚیمِس ویٖڈیوَس منٛز پَتہ۔ توٚتام اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ لَگیو پَتہ تۄہہِ عیٖذ دۄہ کیٛاہ کَرو أسۍ، کیٛاہ بَناوو، کیٛاہ کھٮ۪مو تہٕ کوٚت گژھو۔ تَمہِ خٲطرٕ پیٚیو تۄہہِ چَنَل سَبسکرٛایب کَرٕنۍ۔ ماشاء اللہ، یِم کَتلَم گٔے واریاہ اَصٕل، مُٹھی تہِ گٔے اَصٕل۔ وۄنۍ گژھن یِم ٹھنٛڈٕ، یِم چھِ وٕنہِ گرم۔ توٚتام ووت اِفتِیار تہِ، پَرو نِماز وِماز، بیٚیہِ کَرو اِفتِیار، کھٮ۪مو بَتہٕ وَتہٕ۔ تَمہِ پَتہٕ وٕچھو، اگر ٹایم آو، تیٚلہِ لَگاوو مہندی تہِ، اگر نہٕ کینٛہہ، تیٚلہِ لَگاوو پَتہٕ عیٖذ دۄہ صُبحٲے۔ بیٚیہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن تہِ چاند تہِ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، وۄنۍ درٛایَس بہٕ نٮ۪بَر، چاند تہِ چھِ یِوان اَتھِ۔ ماشاء اللہ، چاند کوٗتاہ خوٗبصوٗرت چھُ۔ بیٚیہِ چھَس بہٕ وَنان پنٛنہِ ویٖوٲرسَن، میٛانہِ طرفہٕ چھِ میٛانہِ ویٖوٲرسَن چاند مُبارک، چاند تہِ لوٚگ اَتھِ۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔